ناظریٖن، السلام علیکم۔ میون ناو چھُ بشیٖر دٮ۪لبٔری۔ یُس تہِ کہِ تُہۍ زانان ٲسِو، گوٚو ناو وننٕچ تہِ ٲس نہٕ ضروٗرت کِہیٖنۍ ناظریٖن، تہٕ تُہۍ چھِو مےٚ زانان سٲری، اِنشاءاللہ۔ میون ناو چھُ بشیٖر دٮ۪لبٔری، چینلہِ تہِ چھُ مےٚ ناو بشیٖر دٮ۪لبٔری۔ اکھ اپیٖل چھِ مےٚ تۄہہِ کرٕنۍ۔ بہٕ چھُس تُہُنٛدۍ دِل رنٛزناوان غزلو سۭتۍ، چھکرِ سۭتۍ، رۄفہِ سۭتۍ، کہِ بہٕ چھُس تُہُنٛد دِل تھاوان ٹھیٖک، تُہۍ چھِو میون دِل تھاوان ٹھیٖک۔ مےٚ چھِ اکھ اپیٖل، یۄس یہِ میٲنۍ چینل چھِ، ژھوٚرُے بشیٖر دٮ۪لبٔری، یہِ ٲسِو زیادٕ کھۄتہٕ زیادٕ فالو کران، بیٚیِس تام واتناوان۔ یہِ چینل زیادٕ سبسکرایب کرٕنۍ، یہِ اکھ أکِس نِش واتناوٕنۍ۔ یِہوٚے چھِ میٲنۍ اکھ اپیٖل تۄہہِ، کیازِ بہٕ چھُس غزل تراوان، مےٚ چھُ تروومُت غزل، کۄمہٕ دردِل آیہِ راوان، یہِ چھُ دُنیا تاوُن۔ اَتہِ پٮ۪ٹھَے وٕچھِو تُہۍ کۭتیٛاہ غزل چھِ مےٚ ترٲومٕتۍ تہٕ کۭتیٛاہ چھِ یہِ وٕچھان۔ تِمن سارنٕے وٕچھن والٮ۪ن چھُس بہٕ اپیٖل کران، اِنشاءاللہ، اِنشاءاللہ الرحمن، بہٕ چھُس تُہُنٛد نوکر، ییٚمہِ یوکُن تہِ ترٛاوٕ بہٕ، یہِ تُہۍ ژھٲنٛڈِو تہِ ترٛاوٕ بہٕ، اِنشاءاللہ، اِنشاءاللہ الرحمن، بہٕ رنٛزناوٕ تُہُنٛد دِل، تُہۍ رنٛزنٲیِو میون دِل۔ بیٚیہِ چھِ مےٚ بیٛاکھ اپیٖل، بہٕ چھُس رۄپیہِ 10 لاگان اَتھ غزلَس۔ اَتھ چھِ واریاہ رۄپیہِ 10 لگان۔ یہِ چھُس بہٕ تُہٕنٛدِ دِلہٕ خٲطرٕ رنٛزناوان، تُہُنٛد دِل رنٛزناوان، رۄپیہِ 10 چھُس بہٕ اَتھ لاگان۔ البتہٕ اَکھ چیٖز چھُس بہٕ کران اپیٖل، بہٕ ہسا چھُس کالہٕ غزل گٮ۪وان، اَتھ چھُس بہٕ پَنُن فوٹو تھاوان۔ صُبحَس کیُتھُے چھُ آسان یہِ بیٚیہِ چینلہِ وٲلۍ کھولمُت یہِ فوٹو۔ یہِ ہسا چھُ سٮ۪ٹھاہ ناجٲیز میٛانہِ خٲطرٕ۔ اگر بہٕ پننہِ رۄپیہِ 10 چھُس لاگان، سُہ چھُ میٛٲنۍ فوٹو کران پننہِ چینلہِ استعمال۔ یہِ ہسا چھُ سٮ۪ٹھاہ ناجٲیز گژھان۔ بہٕ ہسا چھُس أمِس اپیٖل کران، مہربٲنی، مہربٲنی کٔرِتھ میون فوٹو گژھِ نہٕ یَتھ پننہِ چینلہِ کھالُن کِہیٖنۍ۔ کیازِ؟ بہٕ چھُس غزل تۄہہِ تام واتناوان، چھکر واتناوان، روٚف واتناوان تۄہہِ تَل ییٚمہِ آوازِ سۭتۍ۔ بہٕ چھُس تُہُنٛد دِل رنٛزناوان، ییٚمہِ یوکُن تہِ رنٛزناوٕ بہٕ، اِنشاءاللہ، اِنشاءاللہ الرحمن۔ یہِ تُہۍ بوٗزِو تہِ، باقٕے گوس بہٕ تُہُنٛد نوکر، یہِ تُہۍ بوٗزِو تہِ بوزناوو بہٕ۔ یہِ چینل کٔرِو زیادٕ سبسکرایب، یہِ چینل کٔرِو زیادٕ شِیر، یہِ کٔرِو زیادٕ فالو، یہِ واتنٲیِو اکھ أکِس تام۔ اِنشاءاللہ، اِنشاءاللہ، یہِ تُہۍ بوٗزِو تہِ بوزناوٕ بہٕ۔ باقٕے چھُس بہٕ تُہُنٛد نوکر بشیٖر دٮ۪لبٔری۔ السلام۔